اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میانیو گوٚبرو، آز کیٛاہ سا پرو أسۍ؟ کلاس سیونتھ، عنوان کیٛاہ چھُ گوٚبرو؟ کانٛبل۔ سٔتِم عنوان چھُ، یعنی سٔتِم، انگریزی پٲٹھۍ وَنان چھِ سٔتِم لیسن۔ اللہ تعالیٰ رٔچھِن پرٛٮ۪تھ کٲنٛسہِ اِنسانَس کانٛبلہِ نِش۔ کانٛبل چھِ اکھ سُہ بٮ۪مٲرۍ گوٚبرو، ییٚمہِ سۭتۍ أچھن لگان چھُ لیٚدریر، مٲل چھُنہٕ آسان کینٛہہ، پیشاب چھُ زردیر سان، زرد پیشاب چھُ پکان۔ تہٕ لہذا أتھۍ بارس منٛز کرو أسۍ وٕنکیٚنس تھوڑا وضاحت تۄہہِ۔ ماسٹر جی یَن چھُ ووٚنمُت جاوید صٲبَس، گوٚبرا، آفاق صٲب چھُ بیٛاکھ لٔڑکہٕ، ژٕ کیٛازِ آکھ نہٕ راتھ سکوٗل؟ جاوید صٲبَس دیُتنَس واپس گوٚبرو جواب، سٲنِس گامَس منٛز حض چھِ واریاہ شُرۍ بٮ۪مار۔ سٲنِس گامَس منٛز حض چھِ واریاہ شُرۍ بٮ۪مار۔ آفاقَس تہِ حض ووت راتہٕ پٮ۪ٹھٕ تۭر، تَپھ تہٕ دگ للوان۔ تہٕ سارنٕے حض چھُ یِہوٚے حال۔ تِمن حض چھُ أچھن لیٚدریر لوٚگمُت۔ اکھ آفاق صٲبَس چھُ أچھن لیٚدریر پھیوٗرمُت، پیشابَس تہِ چھُس لیوٚدُر رنٛگ، مٲل نہ حض چھُس نہٕ کینٛہہ، درٛۄکھ حض چھِس یِوان۔ یِم گٔے اَمِچ، یہِ ہسا یہِ، علامت۔ واریاہن شُرٮ۪ن حض چھُ یِہوٚے حال۔ اللہ تعالیٰ بچٲیِن پرٛٮ۪تھ کٲنٛسہِ گوٚبرو اَمہِ کانٛبلہِ نِش، یہِ گوٚو بڑٕ ووکھٕ دود۔ تہٕ ڈاکٹر صٲبُن وَنُن چھُ، کانٛبل ہسا چھِ، کانٛبل کیٛاہ گوٚو؟ جاوید صٲبن ووٚننَس، کانٛبل کیٛاہ گوٚو؟ ڈاکٹر صٲبن ووٚننَس، کانٛبل ہسا گٔے اکھ بٮ۪مٲرۍ یُس ناصاف آب چٮ۪نہٕ سۭتۍ پھٔہلان چھِ۔ یہِ ہسا چھِ اکھ خطرناک وایرس۔ یہِ ہسا چھِ مازس تہِ ہٮ۪کان أنٛدرٕ کھٮ۪نہٕ مازس ہٮ۪کان خرٲبی کٔرِتھ۔ لہذا توے ہسا گژھِ پنُن اوٚنٛد پوٚک تہِ صاف تھاوُن، صاف ترٛیش، گرم ترٛیش ہسا گژھِ چیٚنۍ۔ اَمہِ چہِ علامت ہسا چھِ واریاہ۔ اَمہِ چہِ علامت چھِ درٛۄکھ چھِ یِوان، تَپھ چھُ کھسان، لۄکٹہِ پیشابہٕ کِنۍ چھُ خوٗن پکان، تہٕ لہذا کٔرِتھ ہسا گژھِ اَمیُک خاص خیال تھاوُن۔ اَتھ چھُ گۄڈٕنِکِس، اَتھ منٛز کٕم کٕم، مطلب، بیوٚن بیوٚن کٕم کٕم درجہٕ چھِ؟ اَتھ منٛز چھُ اکھ درجہٕ ہیپاٹائٹس اے، بیٛاکھ درجہٕ چھُ گوٚبرو ہیپاٹائٹس بی، بیٛاکھ درجہٕ چھُ گوٚبرو ہیپاٹائٹس سی، بیٛاکھ چھُ ڈی، تہٕ بیٛاکھ چھُ پتہٕ لاسٹُک ای۔ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ کٲنٛسہِ رحم، یُس یہِ بٮ۪مٲرۍ چھِ، اَتھ سا گژھِ، یہِ ہسا چھِ ووکھٕ بٮ۪مٲرۍ آسان، اَتھ سا گژھِ بَڑٕ پرہیز یُن کرنہٕ، صفٲیی گژھِ تھاوٕنۍ۔ تہٕ صفٲیی تھٲیِتھ گژھِ پنُن پان بالکل تھاوُن الگ تھلگ، تاکہِ اَمہِ سۭتۍ تہِ ہسا ہیٚکہِ یہِ وایرس ہٮ۪کان چھِ بیٚکِس تہِ گٔژھِتھ۔ کانٛبل تہِ ہسا چھُ، اللہ تعالیٰ دِیِن نجات، خطرناک وایرس۔ لہذا صاف آب ہسا گژھِ گرٛٮ۪کنٲوِتھ چیوٚن۔ ڈاکٹر صٲبُن وننس چھُ، ورزش ٲسِو کران، رٕتۍ اخلاق ٲسِو ورتاوان۔ کانٛبلہِ بٮ۪مارِ ہُنٛد اَتھ منٛز مہٕ سٔنِو کینٛہہ، نم ٲسِو کاسان۔ بٮ۪مارس گژھِ حوصلہٕ افزٲیی کرٕنۍ، تاکہِ انشاءاللہ خدا کرِ رحم۔ اللہ تعالیٰ کٔرِنو تۄہہِ، کانٛبلہِ ہٕنٛدِس چھِ گوٚبرو پانٛژھ قٕسم۔ سُہ ووٚنمو تۄہہِ مےٚ، پگاہ کرناو بہٕ سوالن منٛز یِم پانٛژھ قٕسم۔ بیٚیہِ سۭتۍ چھِ گوٚبرو کانٛبل ہٕنٛز علامہٕ کیٛاہ کیٛاہ چھِ، تہِ تہِ وَنہٕ بہٕ۔ کانٛبل کِتھ کٔنۍ چھِ پھٔہلان، تہِ تہِ وَنہٕ بہٕ انشاءاللہ۔ تہٕ لہذا کٔرِتھ تۄہہِ چھُ التماس یِوان کرنہٕ، یِمن چیٖزن ہُنٛد تھٲیزیو خاص خیال۔ تہٕ لہذا اللہ تعالیٰ کٔرِنو تۄہہِ تہِ پنٕنۍ یٲری، اَسہِ تہِ کٔرِنۍ یٲری۔ وما علينا إلا البلاغ۔